نمسکار مہراہ۔ ماگہٕ پُنِم ہُنٛد تۄہہِ سارنٕے پوشتہٕ۔ ماگہٕ پُنِم چھِ أسۍ کاوٕ پُنِم ہٕنٛدِس روٗپس منٛز تہِ مناوان۔ کاوٕ پُنِم تہٕ کاوٕ سُنٛد اِتِہاس۔ دپان، کاوَن ہُنٛد رازٕ کاکہٕ بُشنڈی، تٔمۍ سُنٛد زنمہٕ دۄہ تہِ چھُ آز اَمہِ ماگہٕ پُنِم دۄہ مناونہٕ یِوان۔ کاوَس چھُ پرٛٮ۪تھ کانٛہہ کٲشُر بٹہٕ اَمہِ دۄہ بوگ کھاران تہٕ اَتھ دۄہَس چھِ بڑٕ جوشہٕ خروش سان مناوان۔ کاو چھُ یِوان ماننہٕ اکھ دوٗت، یُس زن پِترٕ لوکس تہٕ یتھ لوکس پانہٕ ؤنۍ کنیکشن دِوان چھُ۔ لہذا کٔرِتھ چھِ آزٕ جان جان وٮ۪نجن یِوان بناونہٕ تہٕ پتہٕ چھِ تِم یِوان کاوٕ پۄتلِس پٮ۪ٹھ کاوس بوگ کھٲرِتھ ارپت کرنہٕ۔ دپان، امہِ سۭتۍ چھِ پِتٕر تہِ پرسن روزان تہٕ کاوس تہِ چھُ پنُن بوگ واتان۔ کاوٕ پۄتُل، یہِ کاوٕ پۄتُل کیٛاہ چھُ تہٕ یہِ کِتھ کٔنۍ چھُ بناونہٕ یِوان؟ آز یۄس زن تُہۍ یہِ زیٖٹھ لوٗر وٕچھان چھِو، اتھ پٮ۪ٹھ چھِ اکھ لۄکٕٹ لوٗر تھاونہٕ یِوان تہٕ یِمن دۄن چھُ یِوان صاف گاسہٕ أنِتھ، یُس زن چھلنہٕ یِوان چھُ، تمہِ پتہٕ گۄڈٕ دۄیو تُجو سۭتۍ گنٛڈ کرنہٕ، یُتھ نہٕ یہِ اورٕ یور ڈلہِ۔ تہٕ تمہِ پتہٕ چھِ نرم نرم صاف صاف گاسہٕ تُجہِ زٕ، یِم چھِ یِوان گۄڈٕ امہِ ڈنڈٕ پیٚٹھۍ کڑنہٕ، پتہٕ دٔچھنہِ سایڈٕ، پتہٕ کھوورِ سایڈٕ تہٕ پتہٕ بیٚیہِ واپس کھوورِ اندٕ کٔڑِتھ، یِتھے کٔنۍ کٲشِر پٲٹھۍ زن تہِ ووننہٕ یِوان۔ یُتھُے یِم زٕ گاسہٕ تُجہِ مۄکلان چھِ، امہِ پتہٕ چھِ بیٚیہِ زٕ گاسہٕ تُجہِ اتھ جوڑنہٕ یِوان۔ تہٕ یِم دۄنوَے گاسہٕ تُجہِ چھِ کٲشِر پٲٹھۍ مٲنۍتو تُہۍ بٔڈراونہٕ یِوان۔ یہِ چھِ یِہوٚے زَن تہِ اَکھ یِہوٚے رَز ہِش بَنان۔ تہٕ یہِ گاسہٕ تُجہِ چھِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یِمَن لورٮ۪ن دۄن پٮ۪ٹھ ووننہٕ یِوان۔ تُہۍ ٲسِو وٕچھان، یُس زَن أسۍ ییٚکیٛاہ یِم گاسہٕ تُجہِ زٕ جوٗڑِتھ اَمہِ لیَر اوٚوَر لیَر پَکان چھِ، اتھ چھِ اکھ شیپ ہِش بنان، اتھ چھُ اکھ آکار ہیوٗ بنان، یتھ زن بیس بنہِ۔ تہٕ أتھۍ بیسہِ پٮ۪ٹھ کرو أسۍ کٲم، پتہٕ چھُ اسہِ کاوس بوگ کھارُن۔ کاکہٕ بُشنڈی، کاون ہُنٛد رازٕ، ییٚمۍ سُنٛد زنم دِوس أسۍ مناوان چھِ، أتھۍ اُپلکشس منٛز چھُ یہِ کاوٕ پۄتُل بناونہٕ یِوان۔ گاسہٕ چھُ شرٛوٗژ ماننہٕ یِوان، صاف ماننہٕ یِوان، تہٕ یہِ چھُ پرٛٮ۪تھ کُنہِ رٕتِس کارس لاگنہٕ یِوان، زٮ۪نس تہِ، مرنس تہِ۔ تہٕ اَمے موٗجوٗب چھُ یہِ شرٛوٗژ پٲٹھۍ اَتھ پٮ۪ٹھ یُتھُے بناوان چھِ أسۍ، تٔتھۍ پٮ۪ٹھ چھِ پتہٕ أسۍ پننِس گرس منٛز یِم یِم چیٖز اَسہِ بنٲومٕتۍ آسن، تِم یِن پتہٕ أتھۍ پٮ۪ٹھ ترٛاونہٕ۔ سُہ پکو برونٛٹھ کُن ویٖڈیوَس منٛز۔ فی الحال وٕچھِو تُہۍ کِتھ کٔنۍ چھِ یِم زٕ تُجہِ ییٚمہِ ساتہٕ زن أسۍ اَکہِ اَندٕ پیٚٹھۍ کڑان چھِ، پتہٕ چھِ بیٚیِس اَندَس پٮ۪ٹھ پیٚٹھۍ کِنۍ کھاران، پتہٕ چھِ بیٚیہِ اَمہِ لورِ تٔلۍ یہِ والان، پتہٕ بیٚیہِ کھوورِ اَندٕ اَمہِ لورِ تٔلۍ کڑان۔ تہٕ یِتھ کٔنٮ۪تھ چھُ یہِ کوٗشِش کران أسۍ کہِ یہِ گژھِ نہٕ اکھ تہِ یَلہٕ گژھُن، بیٚیہِ گژھِ اَتھ اکھ آکار ہیوٗ بَنُن، یِہوٚے پلیٹ شیپ ہِش۔ وٕنکیٚنَس چھِ أسۍ کران یہِ، اَسہِ چھُ ایویلیبٕل یِم چیٖز میلان چھِ، کٔشیٖرِ اَندَر تہِ ٲسۍ یِم چیٖز میلان تہٕ أسۍ ٲسۍ اَمے آکار، اَمے طریٖقہٕ اَپناوان۔ یِم کٔشیٖرِ نٮ۪بَر روزان چھِ، یِمَن زَن نہٕ یِم چیٖز ہٮ۪کَن اُپلبدھ سَپدِتھ، تِم ہٮ۪کَن، یَتھ نہٕ پوٗش تَتھ چھُنہٕ دوٗشی، تِم ہٮ۪کَن اَکھ پلیٹ، صاف شفاف پلیٹ ہن استعمال کٔرِتھ۔ یُس تہِ تِمن بوگ کھارُن چھُ، تِم ہٮ۪کن سُہ تتھ پلیٹس منٛز سُہ بوگ کھٲرِتھ۔ وننُک مطلب چھُ کہِ شرٛدھا گژھِ نہٕ اِنسانس کم گژھٕنۍ۔ شرٛدھا پوٗروک چھُ یہِ دۄہ مناوُن، صاف شفاف شروژِ شرٛانہِ۔ اَمہِ دۄہ چھُ گرس منٛز یُس زیُٹھ آسہِ، سُہ چھُ اَمہِ دۄہ فاقہٕ تھاوان، سٲری نفر تہِ ہٮ۪کن فاقہٕ تھٲوِتھ۔ ماگ ماس چھُ ویسے تہِ پوِتر ماس، یتھ منٛز چھِ سٲری فاقہٕ تھاوان۔ تہٕ آز چھُ اَمہِ ماگہٕ ماسُک سماپن تہِ سپدان۔ یہِ سماپن سماروہ تہِ چھُ اسہِ اکھ نوٚو اُپدیش دِوان، نوٚو اکھ سندیش دِوان کہِ پگہٕے پٮ۪ٹھ چھُ ہُرۍ اوٚک دۄہ شروٗع گژھان، ہیرژ ہُنٛد پرو چھُ ہُرۍ اوٚک دۄہ پٮ۪ٹھٕے شروٗع گژھان۔ اتھ چھُ الگ الگ دۄہس پنُن مہتو۔ چلو، سُہ چھُ اکھ الگ وِشے اکھ، تتھ پٮ۪ٹھ کرو بیٚیہِ کُنہِ دۄہ کتھ۔ فی الحال چھُ أسۍ ییٚمہِ ساتہٕ زن یہِ کاو پوتُل وۄنۍ أسۍ بنوو اتھ یِم رزٕ، کٲشِر پٲٹھۍ یِم زن یِم زٕ زٕ گاسہٕ تُلۍ ترٲوِتھ اسہِ لگ بگ رزِ ہٕنٛز شیپس منٛز أسۍ پوٗرٕ پٲٹھۍ یہِ آکار امیُک بنیوو وۄنۍ یہِ پلیٹُک یہِ۔ امہِ پتہٕ کیٛاہ چھِ أسۍ کران کٲم، یہِ چھِ أسۍ چوکس اندر پننِس کچنس منٛز نِوان۔ أسۍ ٲسۍ کٔشیٖرِ چوکہٕ ونان، وۄنۍ چھُ کچن ماڈرن ناو، کچنس منٛز چھِ نِوان أسۍ۔ کچنس منٛز چھِ پتہٕ یِم زن وینجن اسہِ تیار کٔرمٕتۍ آسان۔ آز چھِ خاص کر ساتوِک بوجن بناونہٕ یِوان، ساروی چھُ آسان فاقہٕ تھوٚومُت۔ واریاہ لوٗکھ چھِ تٔہر بناوان تہٕ تٔہر ارپت کران، تہٕ واریاہ لوٗکھ چھِ یُس زن بتہٕ تِمو پانس خٲطرٕ دہم ہُنٛد بنوومُت چھُ آسان، سُہ بیٚیہِ یِژھ تِمو سبزی بنایمٕژ آسان، یِم تِمو وینجن بنٲومٕتۍ آسان، تِم ارپت کٔرِتھ، تِم اتھ منٛز ارپت کٔرِتھ، دُپہٕ زالان، اتھ پوش لاگان، ارگ لاگان، تہٕ تمہِ پتن پوٗزا پاٹھ کٔرِتھ یہِ ارپت کران۔ أتھۍ سۭتۍ سۭتۍ چھِ أسۍ بیٚیہِ تہِ وینجن بناوان۔ کینٛہہ واریاہ لوٗکھ چھِ پوٗرۍ بناوان پُنِم ہٕنٛدِس اُپلکشس منٛز، حلوٕ چھِ بناوان، یا بیٚیہِ تہِ کانٛہہ وینجن یُس تِمو بنوومُت آسہِ، سُہ تہِ چھُ یِوان۔ حالانکہ کاوٕ پتُل چھُ لۄکُٹ آسان، اتھ پٮ۪ٹھ ہیٚکہِ نہٕ سورُے کینٛہہ وٲتِتھ کِہیٖنۍ، اتھ پٮ۪ٹھ چھُ تٔہر یا بتہٕ ارپت یِوان کرنہٕ، بیٚیہِ تتھ پٮ۪ٹھ سبزی ارپت یِوان کرنہٕ، تہٕ باقٕے یِم چیٖز چھِ، سُہ ہٮ۪کو أسۍ اکھ گاسہٕ ٲر بنٲیِتھ، گاسہٕ ٲر ہٮ۪کو بنٲیِتھ، تتھ پٮ۪ٹھ ہٮ۪کو أسۍ یِم چیٖز تھٲیِتھ، تہٕ أکِس تھالس منٛز یہِ سورُے شروچہِ شرانہِ چھٔکرن بغٲرٕے کُنہِ جایہِ، صاف جایہِ، گۄڈٕ سۄ چھٔلِتھ چھوٚکِتھ، تتٮ۪ن پتہٕ وٲتِتھ، تتٮ۪ن چھِ أسۍ پتہٕ یہِ تھاوان۔ تہٕ یہِ تھاونس سۭتۍ سۭتی چھِ أسۍ یہِ چیٖز تہِ ذہنس منٛز تھاوان کہِ امہِ دۄہ چھُ آز کاکہٕ بُشنڈی زایہِ دۄہ آسنہٕ کِنٮ۪تھ کاوس آلو تہِ یِوان کرنہٕ۔ اتھ اُپلکشس منٛز چھِ واریاہ لوٗکھ گٮ۪ونہٕ کِس روٗپس منٛز أمِس کاوس آلو کران، یتھ منٛز زیادٕ پہن پرچلِت چھُ، "کاو بٹہٕ کاوو، کھٮ۪ژرے کاوو، کاو تہٕ کاوٕنہِ سۭتۍ۔ گنگہٕ بل شرانا کٔرِتھ، گُرٹہِ میٚژِ ٹیوٚکا کٔرِتھ، وۄزلے پاتے یونیا ژھٕنِتھ، وَلہٕ باسانے لرے، وَلہٕ باسانے نوے لرے، دالا بتا کھے، سالا بتا کھے۔" یہِ چھُ کاوس آہوان یِوان کرنہٕ تہٕ لول یِوان برنہٕ۔ أسۍ چھِ پرٛٮ۪تھ کُنہِ جیٖو جنتس پنُن پنُن درجہٕ دِوان، تہٕ لہذا کٔرِتھ یُس زن أسۍ یہِ بوگ کھاران چھُ، یہِ چھُ ماننہٕ یِوان کہِ یہِ بوگ چھُ سانٮ۪ن پیٚترن تام تہِ واتان، تہٕ پیٚترٕ لوکس تانٮ۪تھ چھُ یہِ کاو سانٮ۪ن پوٗروجن امِچ شیٚچھ تہِ واتناوان، تہٕ امہِ سۭتۍ چھُ پیٚترٕ لوک تہِ تہٕ یہِ لوک تہِ انسانس سۄکھ تہٕ شانتی منٛز روزان۔ تہٕ أسۍ چھِ سٮ۪ٹھاہ شرٛدھایہِ سان یِم پنٕنۍ پرو مناوان۔ یہِ چھُ اکھ ابھیاس اکھ پنُن کلچر زِندٕ تھاونُک، پننِس کلچرس پوچھر دِنُک۔ جلاے وطنی ہٕنٛدِس دورس منٛز چھُنہٕ مُمکِن کہِ أسۍ ہٮ۪کو سٲری یِم پرو تِتھے کٔنۍ منٲیِتھ، یِتھ کٔنۍ أسۍ کٔشیٖرِ مناوان ٲسۍ۔ البتہٕ کوٗشِش چھِ کرٕنۍ کہِ پنُن کلچر زِندٕ تھاوُن، پننِس کلچرس لول برُن، پوچھر دیُن، تہٕ یوٗتاہ ہیٚکہِ انسان تیوٗتاہ پنُن کلچر اپناوُن تہٕ اتھ پوچھر دیُن۔ اسہِ ہٮ۪کن کُنہِ تہِ جایہِ یتھ منٛز غلطی تہِ ٲسِتھ، تِم غلطی گژھن نظر انداز کرٕنۍ۔ سون پیج دی ماڈرن کشمیری پنڈتس یا سٲنۍ یوٗٹیوب چینل اتھروٹ پروڈکشنز، یتھ پٮ۪ٹھ تُہۍ یِم ویڈیو وٕچھان چھِو، اگر کُنہِ جایہِ کانٛہہ غلطی آسہِ، سۄ غلطی سُدھارنہٕ خٲطرٕ لیٖکھِو اَسہِ۔ اَسہِ چھِ کوٗشِش یِہے کہِ سون کلچر گژھِ زِندٕ روزُن تہٕ أسۍ گژھو یتھ جلاے وطنی ہٕنٛدِس دورس منٛز تہِ پھلٕنۍ تہٕ پھانپھلٕنۍ تہٕ بیٚیہِ واپس پننہِ کٔشیٖرِ منٛز گژھٕنۍ۔ اَسہِ چھِ اُمید تۄہہِ یی یہِ ویڈیو پسند۔ دھنیواد، نمسکار، تُہۍ سٲری روٗزِو خۄش تہٕ خۄشحال۔ بیٚیہِ اَکہِ لٹہِ تۄہہِ سارنٕے ماگہٕ پوٗنِم، کاوٕ پوٗنِم ہُنٛد پۄشت۔